اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم پیاری بچو السلام علیکم پیاری بچو گۄڈنیتھٕے چھس بہٕ تۄہہِ معٲفی منگان مےٚ ہیوٚت نہٕ اوترٕ پٮ۪ٹھ پرنٲوِتھ کیٚنٛہہ بہٕ ٲسٕس بٮ۪مار تمہِ خٲطرٕ چھس بہٕ معذرت خواہ بہٕ چھس معٲفی منگان اکہِ لٹہِ بیٚیہِ مےٚ ہیوٚک نہٕ اوترٕ پٮ۪ٹھ کلاس دِتھ کیٚنٛہہ بہٕ چھس نہٕ وٕنہِ تہِ ٹھیٖک آز دِتۍ مےٚ وۄنۍ یِتھِس حالاتس منٛز کلاس مےٚ دوٚپ نہ وٕ چھِ زیادتی گژھان پیاری بچو أسۍ پرو آز ترٛیٚیِمہِ جمٲژ سٕنٛز اردوٗ کِتاب ناو چھِ سبقس ایڈِسن یہِ چھُ اَسہِ یوٚتانٮ۪تھ پوٚرمُت اَتھ حالَس منٛز تہِ تھاوٕنۍ تعلیٖم جٲری ایڈِسن اوس لۄکٹہِ لۄکہٕ پانہٕ پٮ۪ٹھٕ پرٛٮ۪تھ کُنہِ چیٖزَس سَنان تہٕ نَوِ کَتھٕ زاننہٕ یَژھان مِثال جاناوار کیٛازِ چھِ آسمٲنی وُڑان ٹھوٗلو منٛز کِتھ پٲٹھۍ چھِ پوٗتۍ نیران اَکہِ لَٹہِ بیوٗٹھ سُہ پانہٕ ٹھوٗلَن پٮ۪ٹھ ماجہِ وُچھ تہٕ کوٚرنَس گرینٕز ایڈِسن ژٕ کیٛازِ ٹھوٗلَن پٮ۪ٹھ بِہِتھ ممی ییٚلہِ میٛانہِ کھۄتہٕ واریاہ لۄکٕٹۍ کۄکَر ٹھوٗلَن پٮ۪ٹھ بِہِتھ تِمو منٛزٕ پوٗتۍ کٔڑِتھ ہٮ۪کَن بہٕ کُن ہٮ۪کہٕ نہٕ کٔڑِتھ ایڈِسَنَن ووٚنُس موج گٔیَس ناراض دوٚپنَس ژٕ ہٮ۪کَکھ نہٕ یہِ کٔرِتھ